بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Welcome چھُ تُہُنٛد بیٚیہِ اَکہِ پھِرِ سانہِ یَتھ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ۔ اُمید چھِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ اللہ تعالیٰ تھٲینو تُہۍ ٹھیٖک تہٕ خۄش۔ اگر تُہۍ سانہِ چَنلہِ پٮ۪ٹھ نٔے چھِو، سٲنۍ یوٗٹیوٗب چَنل کٔرۍزیو سَبسکرٛایب، ویٖڈیو کٔرۍزیو لایِک، شِیَر، کومٮ۪نٛٹ سٮ۪کشَنَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ سٲنۍ أزِچ ریسِپی چھِ دٔگِتھ مُجہِ۔ اُمید چھِ تۄہہِ یِیو ویٖڈیو بالکل پَسنٛد۔ ویٖڈیو وٕچھزیو اٮ۪نٛڈَس تام، ویٖڈیو کٔرۍزیو لایِک، شِیَر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ پٔکِو کَرو أسۍ تیٚلہِ أزیُک ویٖڈیو سٹارٹ۔ أزِچ ریسِپی بَناونہٕ خٲطرٕ چھِ اَسہِ یَپٲرۍ مُجہِ نِمژٕ۔ یِم چھِ اَسہِ تھایمَژٕ صاف کٔرِتھ۔ یِمَن چھِ اَسہِ لۄکٕٹۍ لۄکٕٹۍ پیٖسٕز کَرٕنۍ۔ اَسہِ مۄکلٲے یِمَن لۄکٕٹۍ لۄکٕٹۍ پیٖسٕز کٔرِتھ، أسۍ چھَلوکھ وۄنۍ یِم۔ تُہۍ ہیٚکِو وٕچھِتھ، اَسہِ چھَجہِ یِم اَصٕل پٲٹھۍ۔ اَمہِ پَتہٕ دَگوکھ أسۍ یِم نیامہِ منٛز۔ دانَس پٮ۪ٹھ تھاوو أسۍ تٲو۔ اَتھ منٛز کَرو أسۍ تیٖل ایڈ۔ أسۍ پیٛارو وۄنۍ توٚتام، یوٚتام تیٖل گرم گژھِ۔ اَسہِ چھِ یَپٲرۍ سَبٕز مَرژٕوانٛگَن تھٲومٕتۍ چھٔلِتھ، رُہَن تھوٚومُت چاپ کٔرِتھ۔ یَپٲرۍ نیوٗ اَسہِ گَنٛڈٕ اَکھ، أسۍ کَرون یہِ چاپ۔ گَنٛڈٕ مۄکلو اَسہِ چاپ کٔرِتھ۔ تیٖل گرم گٔژھِتھ کَرو أسۍ یہِ اَتھ منٛز ایڈ۔ یہِ چھِ اَسہِ اَصٕل پٲٹھۍ فرٛاے کَرُن۔ گَنٛڈٕ فرٛاے گٔژھِتھ کَرو أسۍ اَتھ منٛز مَرژٕوانٛگَن اَکھ چَمچہٕ ایڈ۔ کَرو اَصٕل پٲٹھۍ یہِ مِکس۔ أسۍ کَرو اَمہِ پَتہٕ یِم مُجہِ اَتھ منٛز ایڈ، یِم اَسہِ دٔگِتھ ٲسۍ تھایمَژ۔ کَروکھ یِم اَصٕل پٲٹھۍ مِکس۔ نوٗن چمچہٕ اکھ تہِ کَروس ایڈ۔ مُجہِ چھِ اَسہِ اَصٕل پٲٹھۍ فرٛاے کَرنہِ۔ لیٚدرِ چمچہٕ زٕ تہِ کَروس ایڈ۔ بٲدیان پوڈَر اَکھ چمچہٕ کَروس ایڈ۔ شونٛٹھ پوڈَر اَکھ چمچہٕ۔ کَرو یِم سٲری مصالہٕ اَصٕل پٲٹھۍ مِکس۔ رُہَن یُس اَسہِ چاپ کٔرِتھ اوس تھوٚومُت، یہِ تہِ کَروس ایڈ۔ سَبٕز مَرژٕوانٛگَن کَرو یِم تہِ مِکس۔ أدرَک پیسٹ اَکھ چمچہٕ تہِ کَروس ایڈ۔ یہِ تہِ رَلوون أسۍ اَتھ سۭتۍ اَصٕل پٲٹھۍ۔ یَتھ سٹیجَس پٮ۪ٹھ ہٮ۪کو أسۍ چیٚک کٔرِتھ کہِ نوٗن چھا برابر۔ اگر کَم آسٮ۪س، أسۍ ہٮ۪کو بیٚیہِ تہِ ایڈ کٔرِتھ۔ تُہۍ کٔرۍزیو as per your taste add۔ اَسہِ باسیو کَم، أسۍ کَرو اَتھ نوٗن چَمچہٕ اَکھ بیٚیہِ ایڈ۔ وۄنۍ کَرٕ بہٕ آبہٕ کَپ اَکھ ایڈ۔ لاسٹَس پٮ۪ٹھ کَرو أسۍ پُدیٖنہ پوڈَر اَکھ چَمچہٕ ایڈ۔ أسۍ تھاوو وۄنۍ یہِ لِڈ سۭتۍ کَوَر کٔرِتھ، یوٚتام اَمِچ گرٛیوی رِڈیوٗس گژھِ۔ 10 مِنَٹ گٔژھِتھ تُلو أسۍ اَتھ ٹھانٛڈ تھوٚد۔ تُہۍ ہیٚکِو وٕچھِتھ، ماشاء اللہ، مُجہِ چھِ بالکل تیار۔ تُہۍ تہِ کٔرۍزیو گَرِ ضروٗر ٹرٛاے، یِم چھِ واریاہ ایٖزی بَناونہِ۔ فرٛٮ۪نٛڈٕس، اگر تُہۍ سون آزُک ویٖڈیو وۄنۍ پَسنٛد آسِوٕ آمُت، سٲنۍ یوٗٹیوٗب چَنَل کٔرۍزیو سَبسکرٛایب، ویٖڈیو کٔرۍزیو لایِک، شِیَر، کوٚمٮ۪نٛٹ سٮ۪کشَنَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ اِنشاء اللہ مِلو أسۍ نیکسٹ بیٚیہِ أکِس ویٖڈیوَس منٛز۔ توٚتام تھٲیزیو أسۍ دُعاہَن منٛز یاد۔ اللہ حافظ۔